کیٛاہ تُہۍ چھِوا لوٗکَن کُن وٕچھِتھ پریشان گژھان؟ ؤلِو یہِ حدیث بوٗزِو، تَمہِ سۭتۍ بدلہِ تُہُنٛد۔ یہِ چھِ اللہ تعالیٰ سٕنٛز بے شُمار نعمتہٕ، مگر تَمہِ باوجوٗد تہِ چھُ یہِ اِنسان اللہ تعالیٰ سٕنٛدٮ۪ن نعمتَن ہُنٛد مُنکِر اور اللہ تعالیٰ سٕنٛزن نعمتَن ہُنٛد ناشُکری کران۔ اَمیُک وجہ کیٛاہ چھُ؟ ؤلِو بوزو۔ امام بخاری تہٕ امام مسلم چھِ کران روایت ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛدِ ذٔریعہٕ کہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، "انظروا إلى من هو أسفل منكم ولا تنظروا إلى من فوقكم، فهو أجدر ألا تزدروا نعمة الله۔" ؤلِو بہٕ وَنہو تۄہہِ کِتھ پٲٹھۍ ہیٚکہِ اِنسان شُکُر گُزار بٔنِتھ۔ ییٚلہِ اِنسان پننہِ کھۄتہٕ بٔنمِس درجہٕ کِس اِنسانَس کُن وٕچھان چھُ اور أمِس چھُ شُکُر گُزٲری ہُنٛد جذبہٕ بَنان۔ اگرے کانٛہہ اِنسان پننہِ کھۄتہٕ ہیٚرمِس درجہٕ کِس اِنسانَس کُن وٕچھِ، تیٚلہِ چھُ سُہ اللہ تعالیٰ سٕنٛزن نعمتن ہُنٛد مُنکِر بَنان۔ اس لیے پَزِ ہمیشہٕ اَسہِ پننہِ درجہٕ کھۄتہٕ بۄن یُس آسہِ، تٔمۍ سٕے کُن وٕچھُن، تاکہِ أسۍ کَرو اللہ تعالیٰ سٕنٛزن نعمتن اور اَسہِ یی تِمن نعمتن ہُنٛد قدر، ییٚمہِ نعمتہٕ سۭتۍ تِم لوٗکھ محروٗم چھِ، یِم سانہِ کھۄتہٕ درجہٕ بۄن چھِ یا سانہِ کھۄتہٕ ؤسِتھ چھِ۔ اس لیے گژھو نہٕ أسۍ پننہِ کھۄتہٕ ہیٚرمِس درجس کُن، چاہے سُہ مٲلی اعتبار آسہِ، مگر ناظریٖن، یہِ چھُ صرف دُنیٲوی اعتبار۔ دیٖنی اعتبار پَزِ اَسہِ پننہِ کھۄتہٕ ہیٚرمِس کُن وٕچھُن۔ پننہِ کھۄتہٕ ہیوٚر یُس شخص ایٖمانَس منٛز، عقیٖدَس منٛز، اعمالِ صالحاتَن منٛز پننہِ کھۄتہٕ ہیوٚر آسہِ، اَسہِ پَزِ تٔمِس کُن وٕچھُن، تاکہِ أسۍ کَرو تٔمۍ سٕنٛزٕے ہِش عمل، تہٕ اللہ تعالیٰ کَرِ اَسہِ سُہ عمل قبوٗل۔ اَمہِ حدیثُک ترجمہٕ چھُ یِتھ پٲٹھۍ، مفہوٗم چھُ یِتھ پٲٹھۍ کہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، "انظروا إلى من هو أسفل منكم"، تٔمِس کُن ٲسِو وٕچھان بنظرِ اعتبار، بنظرِ عبرت، یُس تۄہہِ بٔنمِس درجس کُن آسہِ۔ "ولا تنظروا إلى من فوقكم"، تٔمِس کُن گژھِ نہٕ وٕچھُن یُس تۄہہِ ہیٚرمِس درجس منٛز آسہِ دُنیٲوی اعتبار۔ فرمووُکھ کہِ اَمہِ سۭتۍ ہیٚکِو تُہۍ اللہ تعالیٰ سٕنٛزن نعمتن ہٕنٛز بے قدری کٔرِتھ۔ یعنی ییٚمہِ ساتہٕ تُہۍ پننہِ کھۄتہٕ ہیٚرمِس درجہٕ کِس اِنسانس کُن وٕچھِو، تُہۍ ہیٚکِو اللہ تعالیٰ سٕنٛزن نعمتن بے قدری کٔرِتھ۔ تُہۍ دٔپِو کہِ مےٚ چھُنہٕ اللہ تعالیٰ ہن کِہیٖنۍ دیُتمُت۔ اَمہِ باوجوٗد اگر تُہۍ بٔنمِس نفرس کُن وٕچھِو، بٔنمِس وٕچھِو، تُہۍ بنِوٕ جذبہٕ اکھ اللہ تعالیٰ سٕنٛزن نعمتن ہُنٛد قدر کرنُک۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔